آ مٔمی، رَٹے۔ یہِ دیُتُن افلاطوٗنَن دیُتُن 100 رۄپیہِ۔ 100 رۄپیہِ دیُتُن؟ 100 رۄپیہِ کیٛاہ؟ تھوڑا سا یہِ اخبار اوس تہٕ وۄنۍ کیٛاہ کَرٕہَکھ؟ چلو، تھاو ٹھیٖک پٲٹھۍ، تھاو ژٕ گۄژرِ منٛز تھٲیزِ وۄنۍ۔ ہاں؟ تھاو تہٕ گۄژرِ منٛز۔ یہِ چھُ یَتھ وۄنۍ چھُ اوٚنمُت چَندٕ دار۔ آ، چَندَے چھُے۔ چَندٕ چھُے کَر ٲشا۔ یہِ گوٚو یَتھ وُشنیر، یَتھ وُشنیر۔ آ، وُشنیر، ژےٚ کیٛاہ بیٛاکھ تہِ چھے یِژھٕے، ژےٚ کیٛاہ پرٛابلِم چھے؟ سُہ تہِ سفید تہٕ لگاو۔ نوٚو بٔنیان یَتھ بیٚیہِ۔ نٔو بٔنیان تہٕ لگاو، سفید نٔو لگاو، خۄش پٲٹھۍ روز، مَزَس منٛز روز۔ یِم چھِ آز یہِ رۄنٛگ پۄنٛگ چھِ مۄکلیمٕتۍ، ییٚتہِ وٕچھ زِ سورُے کیٛاہ چھُ۔ آ، ژٕ ؤنۍ زِ مےٚ کیٛاہ کیٛاہ چھُ اَنُن، تہٕ اَنُن سۭتۍ۔ توٚمُل ووٚمُل وٕچھ زِ۔ توٚمُل ہے اوٚن تھوٚمَے، پوٗرٕ بیگ۔ اَہنُو، یَتھ منٛز مۄکلیو نا وۄنۍ۔ نہ، اچھا، اچھا، یَتھ منٛز، آ، چلو، یَتھ منٛز تھاوو، ٹھیٖک چھُ، کینٛہہ چھُنہٕ پَرواے۔ گٔے نا 3 دۄہ۔ چلو، کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے۔ بیٚیہِ چھِ تھاوٕنۍ ژےٚ یِم پنٛجہِ مٮ۪وٕ تھاوُن۔ تیٖل، مٮ۪وٕ، پنٛجہِ مٮ۪وٕ چھُے نہٕ کِہیٖنۍ۔ چلو، ٹھیٖک، سُہ تہِ اَنو، بیٚیہِ وٕچھ زِ یَتھ منٛز یہِ دٔلیا ؤلیا کُس چیٖز چھُ مۄکلیومُت۔ چلو، good, no problem, no problem, no problem. وۄنۍ تھاوَے مےٚ۔ اچھا، آز پوہا بَنوو تہٕ؟ اَز بَنوومَے پوہا، بیٚیہِ بَنوومَے گاجر کا حلوہ۔ Oh, that's great، مزہ آ گیا۔ وۄنۍ یہِ سُہ خۄش کَرِ تہٕ سُہ کھٮ۪کھ تہٕ بیٚیہِ ژوٚٹ اگر آسہِ، سۄ وٕشناوَکھ تہٕ بَس۔ اَہَن، ژوٚٹ تھٲے زِ، ژوٚٹ وٕشناوو، اَسہِ کیٛاہ چھُ؟ اَکھ تہٕ بَس، تٔمِس ووٚن مےٚ شامَس چانٛگہ۔